پتہٕ ییٚلہِ ونان، أمۍ ہے فلٲنی کورِ سۭتۍ آو غلط کرنہٕ، گٔیی نا کرنہٕ؟ کیازِ یی نہٕ کرنہٕ؟ وجہ چھُ، ییٚلہِ أمۍ لباسے تمہِ آیہِ لوگ، کرِ کیٛاہ یہِ لڑکہٕ؟ بچایہِ کوتاہ پنُن ایمان؟ جائے گا کہاں؟ ییٚلہِ أمِس کالہٕ تہِ بے حیٲیی لٔج وٕچھِنۍ، بہرا روی لٔج وٕچھِنۍ، یپٲرۍ چھُنہٕ نکاح تہِ کٔرِتھ کِہیٖنۍ، گژھِ کوٚت؟ اس کو تو گناہ کرنا ہی ہے۔ اس کو تو بے حیائی کرنی ہے۔ چھُ گرِ بِہِتھ گۄناہ کران۔ جوانو، فی سبیل اللہ، کرامن کاتبین یعلمون ما تفعلون۔ ژےٚ چھِ کرامن کاتبین لیکھان، یہِ ژٕ کران چھُکھ، یہِ ژٕ وٕچھان چھُکھ، یہِ ژٕ پکان چھُکھ، ژٕ پکان پکان چھُکھ کران، وہ بھی لکھ رہے ہیں۔ جو آپ کرتے ہو وہ بھی اللہ لکھ رہا ہے۔ یہِ کر گژھِ وۄنۍ ختم؟ توٚتام نہٕ کینٛہہ، یوٚتام نہٕ ژٕ کیٛاہ کرکھ؟ توبہ نصوحا۔ سُہ توبہٕ یتھ منٛز ژےٚ اللہ تعالیٰ کیٛاہ کرِ؟ ہدایت۔ توبہٕ زٲنِتھ ما کر گۄناہ، دپان بہٕ کر گۄناہ پتہٕ کر توبہٕ۔ چھِنہ دپان؟ أڑۍ جوان چھِ دپان بہٕ کر توبہٕ پتہٕ کر کیٛاہ؟ مگر نبی پاکن فرمو، زمان واتہِ، لُکھ کرن گۄناہ، جوان کرِ گۄناہ، أمِس گژھِ نہٕ شرمندگی اتھ گۄناہس پٮ۪ٹھ کینٛہہ، بلکہِ یہِ کرِ یِہوٚے پنُن گۄناہ شیئر۔ یہِ وَنہِ پننِس بیٚیِس دوستس، مےٚ کوٚرُے فلٲنی کورِ سۭتۍ گۄناہ، شرم گژھِ نہٕ أمِس کینٛہہ۔ أمِس یی نہٕ حیٲیی، یہِ دپہِ نہٕ، واے خۄداے، مےٚ کیٛاہ گوٚو؟ أمِس گژھِ ہے ندامت گژھٕنۍ، مگر یہِ دپان بیٚیِس دوستس، ہتا مےٚ کوٚر فلٲنی کورِ سۭتۍ ناجٲیز، مےٚ کوٚر فلٲنی کورِ سۭتۍ بے حیٲیی، مےٚ کوٚر فلٲنی کورِ سۭتۍ گۄناہ۔ اے جوانو، یہِ نہ چھُنہٕ شیئر کرُن، اتھ پٮ۪ٹھ ہا چھُ ودُن۔ یہِ نہ چھُنہٕ أکِس بیٚیِس ونُن، اتھ پٮ۪ٹھ ہا چھُ ودُن۔ یہِ نہ چھُنہٕ اُچھالُن، اتھ پٮ۪ٹھ ہا چھُ ودُن۔ ربا چھُے فرماوان، ان بطش ربک لشدید۔ دوٚپنَے، میٲنۍ پکڑ ہا چھے بڑٕ مضبوٗط، یا چھے خطرناک۔ اگر بہٕ یژھے أتی أکسٕے جایہِ تھاوتھ، سڑراوتھ، سڑراوتھ، کیٚمۍ وۄتھنَے بدنس۔ یہِ چھُے رب، ییٚمہِ ساتہٕ أمۍ سٕنٛز پکڑ چھے آسان، یہِ چھے بڑٕ مضبوٗط آسان۔ پتہٕ بچہِ نہٕ تمہِ پکڑِ نِش کینٛہہ۔ پتہٕ منٛگہٕ ہاکھ ژٕ خدایس، ربا معٲفی، رب دی نہٕ پتہٕ کینٛہہ۔ اس لیے مہ تُل اتھ جوٲنی غلط فٲیدٕ۔ یہِ حسن دیُتُے ذاتِ پاکہِ حضرتِ۔ یہِ جوٲنی دِژٕے خدایَن۔ رب چھُے فرماوان، یا ایھا الانسان ما غرک بربک الکریم۔ ہتا انسان، مےٚ ونتا، کُس چھُے میانہِ وتہِ نِش فریب دِوان؟ کُس چھُے دھوکہٕ دِوان؟ الذی خلقک فسواک فعدلک۔ دوٚپنَے، پٲدٕ کوٚرُکھ مےٚ، چشمن گاش دیُتُے مےٚ، زبانہِ بولنٕچ طاقت دیُتُے مےٚ، بوزنٕچ سکت دِژٕے مےٚ، چشمن دیُتمے سکت مےٚ وٕچھنٕچ۔ اے جوانو، ییٚلہِ سٲری چیٖز مےٚ عطا کٔرۍ، ییٚلہِ سورُے مےٚ عطا کوٚر، وۄنۍ کتھ چھُکھ غٲرن پکان پتہٕ پتہٕ؟ وۄنۍ کتھ چھُکھ شیطان سٕنٛز وتھ رٹان؟ ییٚلہِ یہِ گۄناہ چھُے کرناوان یہِ شیطان۔ کمثل الشیطان اذ قال للانسان اکفر فلما کفر قال انی بریء منک۔ دوٚپُن، ییٚلہِ یہِ شیطان أمِس گۄناہ کرناوان، شراب چاوناوان، بے حیٲیی کرناوان، بد کردٲری کرناوان، پتہٕ چھُس یہِ شیطان ونان، انی بریء منک، اے گۄناہ کرن والا، یُتھ نہٕ میانہِ ذمہٕ کھالکھ، مےٚ نہ کرنومکھ نہٕ یہِ گۄناہ کینٛہہ۔ مےٚ دوٚپ، میانہِ ربا، بے امی یہِ گۄناہ کرنونس۔ یہِ چھُس ونان اورٕ، ہو گۄناہ کرن والا، بہٕ چھُسے پانہٕ کھوژان خدایہِ سٕنٛدِس عذابس۔ میانہِ ذمہٕ نہ کھٲلۍ زِ، مےٚ نہ کھٲلۍ زِ نہٕ مٹہِ۔ بہٕ چھُسے پانہٕ کھوژان۔ بہٕ چھُسے پانہٕ اللہ تعالیٰ سٕنٛدِس عذابس کھوژان، قہرس کھوژان۔ کیازِ رۄب سٕنٛز پکڑ حض چھِ بڑٕ خطرناک۔ فرماوان، یِم دُنیاہس منٛز مٔتۍ گٔے وۄنۍ، کیازِ یِمن چھُ دُنیہٕکۍ ترٛےٚ چیٖز، ترٛےٚ دُشمن چھِ انسانن بڑٕ خطرناک۔ ییٚمِس یِمو ترٛیٚیو دُشمنو نِش نجات میلیو، سُہ گوٚو کامیاب۔ ٹٲٹھۍ نبیَن فرموو، گۄڈٕنیُک چھُ نفس۔ کُس؟ یتھ اندر اللہ تعالیٰ فرماوان، ان النفس لامارۃ بالسوء۔ ساروی کھۄتہٕ بوٚڑ دُشمن چھُ انسانس نفسِ امارہ۔ دوٚیِم فرمووُکھ، أمۍ سُنٛد دُشمن، سُہ گوٚو دُنیا۔ کُس؟ یہِ تہِ چھُنہٕ أمِس تھاوان کُنہِ کارِ ہُنٛد، نٮ۪ماز نہٕ، روزٕ نہٕ، زکوٰۃ نہٕ، حج نہٕ۔ یہِ چھُ دُنیا کماونس کُنُے لگان۔ کٔژ گٔے؟ ترٛیٚیِم فرمووُکھ شیطان۔ ییٚمِس یِم ترٛےٚ دُشمن تہِ کیٛاہ کرٕنۍ؟ علمدار فرماوان رحمۃ اللہ تعالیٰ علیہ، وَنان نفسی کوٚرُس أٹۍ أٹۍ، نفسی کوٚرُس پشیمان، نفس چھُ مدہوش، ہانکل ژٹی نفس، ییٚمۍ روٚٹُے سُے ووتُے لامکان۔ اس لیے پزِ اسہِ جوانن سارنٕے نفس کرُن کنٹرول، نفس کرُن قابو۔ توے کوٚر رسول کریمو بیان، فرموو، بچہِ گوٚو بالغ، مٲلِس پزِ أمِس کرُن کیٛاہ؟ پرٛٲنۍ چھِ ییٚکیٛاہ بِہِتھ بُزرگ، بہٕ کیٛازِ چھُس یِمن پرٛانٮ۪ن ونان زُو، وجہ چھُ یِہوٚے۔ أکیٛاہ چھِ پرٛٲنۍ بُزرگ بِہِتھ، یِمن دپُکھ، تۄہہِ کر چھُو مٲلۍ کوٚرمُت خانٛدر؟ یِم دپنَے، أسۍ ٲسۍ تَمہِ دۄہ 15 وُہٕرۍ۔ ہا؟ یِژٕے ٲس حض ایج، 15، 16، 17، اَمہِ ہیوٚر اوس نہٕ گژھان پتہٕ۔ سُہ گوٚو خال کٲنٛسہِ ییٚلہِ گژھِ ہا، 25 وُہرِس نیٚچوِس، 30 وُہرِس ییٚلہِ گژھِ ہا، گوٚو خال کانٛہہ۔ میکزِمم اوس گژھان کیٛاہ؟ 15۔ ییٚلہِ أمِس بلوغیت پتے خانٛدر اوس گژھان، أمِس ٲس فِکر لگان، یہِ اوس گرٕ بناونس کُن لگان، أمِس اوس لگان پننہِ جایہِ اکھ ذمہٕ دٲری اکھ۔ مگر آز چھُ گژھان لیٹ میریج، تتھ چھُ وجہ یِہوٚے، پڑھٲیی چھنہٕ مۄکلان۔ چھا مۄکلان؟ ییٚلہِ آز بچہِ چھُ زٮ۪وان، آز چھُ فٔسٹس تام کھسان کھسان لگان أمِس 5 ؤری۔ چھُنہ لگان؟ تیٚلہِ ٲسۍ ترٛاوان 6 وُہرِس سکوٗل۔ ٲسۍ نہ ترٛاوان؟ آز چھُ لگان فٔسٹس تام کھسنس بچس کوتاہ کال؟ 5 ؤری۔ پتہٕ کر مۄکلایہِ ڈگری کٔرِتھ؟ پتہٕ کر لگہِ نوکری؟ یہِ چھُ وۄنۍ ژھانڈان، مۄکلٲو نہ وۄنۍ ڈگری کٔرِتھ، مۄکلٲو۔ وۄنۍ چھُ ژھانڈان۔ مےٚ اوس وٕنکٮ۪ن کیٛاہ ایج چھے ژےٚ؟ دوٚپُن، بہٕ حض آسہٕ لگ بگ 29، 29، 20 پلس آسہٕ بہٕ، 29 پلس آسہٕ بہٕ۔ 30۔ اچھا ٹھیٖک۔ وۄنۍ کۭژاہ کال گوٚے ژےٚ؟ بہٕ حض چھُس ژھانڈان۔ خانٛدر چھُنہ، بہٕ نہ حض کِہیٖنۍ کران، بیکار گرِ بِہِتھ۔ کوٚرمُت کیٛاہ چھُے؟ ڈگری حض مۄکلٲومٕژ۔ وُنہِ چھُ أمِس جاب ژھانڈنَے۔ ییٚلہِ وۄنۍ جاب لگہِ، تتھ سۭتۍ چھِ ہُتہِ فارم، ییٚتہِ فارم، ہُتہِ فارم، اتھ سۭتۍ چھِ لگان 2-3 ؤری۔ 29 تہٕ 3 کٔژ گٔے؟ گٔے نہ حض 32؟ ییٚلہِ 32 ؤری وۄنۍ گٔے، لوٚگ وۄنۍ نوکری، لوٚگ نا؟ وۄنۍ دپان، وۄنۍ کرٕ ہا خانٛدر۔ وۄنۍ چھُنہٕ یہِ عام لڑکی ژھانڈان کینٛہہ۔ یہِ کیٛاہ ژھانڈان وۄنۍ؟ ہتہٕ حض، یہِ گژھِ مےٚ پننہِ آیہِ آسٕنۍ۔ اگر بہٕ ڈاکٹر چھُس، مےٚ گٔژھ اورٕ تہِ میلٕنۍ کیٛاہ؟ ڈاکٹرٕے۔ یہِ چھُ وۄنۍ ژھانڈان پننہِ آیہِ۔ چھِ اتھ لگان 2 ؤری بیٚیہِ۔ ژھانڈان ژھانڈان گوٚو وۄنۍ کُنہِ جایہِ، اگر گوٚو بغدٲدی سیٚزرا، نتہٕ چھُنہٕ گژھان کینٛہہ۔ اگر وۄنۍ گوٚو، ییٚلہِ وۄنۍ سیٚزر گوٚو، امہِ پتہٕ چھِ گژھان کٲم، نہ وۄنۍ کتہِ کرو، گۄڈٕ گوٚو وۄنۍ 1-2 ؤرین تھاوُن گٔنٛڈتھٕے، چھُنہ؟ وۄنۍ نژنس سۭتی، وۄنۍ چھُ انجاے کران، وۄنۍ چھُ أمِس نِوان ٹوٗلِپ تہِ ہُپٲرۍ تہِ یپٲرۍ تہِ نژناوان۔ چھِ یِم پکان أتھۍ سۭتۍ۔ گٔے، اگر منٛزٕ تو تو میں میں گوٚو تہٕ ژوٚک مٔدریر گوٚو تہٕ ژھیوٚن خانٛدرٕے۔ پتہٕ چھُ دوٚیِم مُشکِلٕے، توٚتام چھُ گژھان یہِ اورے، اَتہِ چھُ مستس ٹیٖنہِ کل تہِ بنیو۔ وۄنۍ ییٚلہِ بُتھِ درٛاے، زٕ ترٛےٚ وال ٲسۍ، یِم تہِ درٛاے، پتہٕ کُس دِیہِ نِتھ؟ مۄکلیو، گوٚو نا لیٹ میریج؟ یِم یہِ 29 ؤرین یا 33 ؤرین گۄناہ کرِ، نبی تاجدارن فرمو، بچہِ گوٚو بالغ، أمِس کٔرِو کیٛاہ؟ نکاح۔ ٹاٹھہِ نبی، اہن حض۔ دوٚپُن، ییٚمۍ مٲلۍ نہٕ بالغ گژھنہٕ پتہٕ پننِس بچس، پننہِ بچی نکاح کوٚر کینٛہہ، امہِ پتہٕ اگر یہِ گۄناہ کرِ، امہِ پتہٕ اگر یہِ گۄناہ کرِ، فرمووُکھ، امیُک، ہُمن چھُ سزا ٲسۍتھٕے، مگر امیُک حقیٖقی ذمہٕ دار چھُ أمۍ سُنٛد مول۔ ییٚتہِ چھِ کٲنٛسہِ نیٚچوۍ ترٛےٚ، مٔنٛزِم چھُ کران پھیٛاں پھیٛاں، بہٕ کرٕ ہا خانٛدر۔ مٔنٛزِم۔ یہِ دَپان، بہٕ حض کرٕ ہا نیتھ۔ مےٚ دوٚپ، اَدٕ کٔرۍ زِ ہا خانٛدر، اَتھ کیٛاہ پرابلم چھِ؟ دوٚپُن، اَدٕ حض زیُٹھ چھُنہ وُنہِ یِتھَے پٲٹھۍ۔ مےٚ دوٚپُس، تٔمِس کیٛاہ ایج آسہِ؟ دوٚپُن، سُہ حض چھُ 40 وُہُر۔ زیُٹھ چھُ 40، أمِس چھُ کرنَے، مٔنٛزِم چھُ ژھانٛڈان نیتھ۔ یہِ وٕچھ ژٕ حالت کتہِ چھِ، کنڈیشن کتہِ چھِ، أسۍ کتہِ چھِ۔ اس لیے پننٮ۪ن بچن کٔرِو وقتس پٮ۪ٹھ نکاح۔ بے حیٲیی ہُنٛد مین کاز چھُ یِہوٚے، اولادن چھُ گژھان لیٹ میریج۔ ییٚلہِ أمِس بچس وقتس پٮ۪ٹھ نکاح کرو، بچہِ تہِ چھُ بڑان، مول تہِ چھُ بڑان۔ چھُنہ؟ بچہِ تہِ چھُ بوٚڑ گژھان، مول تہِ چھُ بوٚڑ گژھان۔ اکثر چھِ وٕچھان، ییٚلہِ وٕنکٮ۪ن تُہۍ وٕچھِو، أڑۍ مٲلۍ چھِ آسان، تِمن چھِ بچہِ آسان، پتہٕ ییٚلہِ تِمن کُن نظر تراوان، اتہِ چھِ باسان، یہِ چھُ أمِس بوے۔ چھُنہ دَپان، یہِ چھُ برادر ژےٚ؟ ہے، یہِ حض چھُ مےٚ فادر۔ ژٕ کیٛاہ وَنان برادر؟ ژےٚ کر چھُے خانٛدر کوٚرمُت تہٕ ژےٚ کر زاے اولاد؟ گوٚو، یِم چھِ پتہٕ مٲلۍ پٔتھٕر زٕ آسان، زن چھِ یِم یار دوس آسان۔ چھِنہ پتہٕ آسان، یِم پانہٕ ؤنۍ آسان۔ یِمن چھَنہٕ پانہٕ ؤنۍ سۄ۔ وجہ چھُ گژھان، ییٚلہِ بچس اصل وقتس منٛز نکاح یی کرنہٕ، أمِس چھُ اولاد تہِ زٮ۪وان ٹایمس پٮ۪ٹھ، أمِس چھُنہٕ زیادٕ، وٕنکٮ۪ن چھُ زیادٕ پرابلم بچہِ نہ بننٕکۍ۔ تۄہہِ چھُ پتہ کیٛاہ؟ لیٹ میریج گوٚو أتھۍ۔ دوٚیِم چیٖز، یُس أسۍ جنک فوڈ چھِ کران استعمال، کیٛاہ کران؟ وٕنکٮ۪ن چھُ مین کاز بچہِ نہ بننُک سانٮ۪ن بیٚنٮ۪ن منٛز، سانٮ۪ن جوانن منٛز مین ریزن یہی ہے، یہ زیادہ جنک فوڈ استعمال کرتے ہیں۔ اس کو اوائڈ کرو، اس کو اوائڈ کرو۔ میکزِمم وٕچھوُکھ تُہۍ وٕنکٮ۪ن یِم بے اولاد چھِ۔ تِم کم آسن؟ تِم آسن یِمے، یِمو کالجن منٛز پوٚرمُت آسہِ، یِم یپٲرۍ آسن۔ پرٛانہِ وٕچھوُکھ، تِم ٲسۍ دَپان پتہٕ خۄدایَس، "رۄبا، بس، وۄنۍ چھُنہٕ ضوٚرتھٕے۔" تِم کیٛاہ ٲسۍ؟ تِم ٲسۍ پنٕنۍ محنت کران، پنُن کھٮ۪ن کھٮ۪وان، یہِ تِم پننیو اتھو ٲسۍ کیٛاہ کران؟ تیار۔ سُہ اوس ہتہٕ منٛز اگر کانٛہہ آسہِ ہا، ساسہٕ منٛز اگر کانٛہہ آسہِ ہا، ییٚمِس نہٕ کیٛاہ بنہِ ہا؟ اولاد بنہِ ہا۔ آز چھِ کالہٕ کران نکاح، ؤریَس منٛزٕے چھِ أمِس پریشٲنی گژھان، وۄنۍ گوٚژھ مےٚ اولاد زیُن۔ کیٛازِ أمِس چھُنہٕ پتہٕ بنان؟ وجہ چھُ گژھان یِہوٚے۔ دلیل کیٛاہ چھُ؟ یِم چھِ بازر کھٮ۪وان، یِم چھِ چپس کھٮ۪وان زیادٕ، لیز کھٮ۪وان، ڈِو کھٮ۪وان، ڈِو چٮ۪وان زیادٕ، جوس چٮ۪وان، یہ پتہ نہیں کہاں سے کیا ملا کے ہوتا ہے۔ وجہ چھُ نسل کشی چھِ أمِس۔ اس لیے اس کو اوائڈ کرو۔ یہِ ترٛٲیِو، یِم چیٖز ترٛٲیِو۔ یوٚت کیٛاہ چھُ واتان؟ تۄہہِ چھُو پانَس تہِ پَتہ، ییٚتہِ چھُ دوا پھوٚل کھٮ۪وان اِنسان، فرق چھا گژھان؟ نیٚبرٕ کھیٚیہِ سُے دوا پھوٚل۔ ییٚتہِ اوسُس بہٕ شُگر دوا پھوٚل اَکھ کھٮ۪وان، پَتہٕ اوسُس بہٕ سعودی عرب، تَتہِ ییٚلہِ مےٚ نظر تٔر، تَتہِ اوس یُتُے پیوٗنٛت شُگر دوا پھوٚل۔ ییٚتہِ ییٚلہِ مےٚ وُچھ، یہِ چھُ یوٗتاہ بوٚڑ۔ شُگر دوا پھوٚل وُچھ مےٚ یوٗتاہ بوٚڑ۔ ہُتہِ ٲس گژھان ہُمہِ پیٖنٛتہِ سۭتۍ کیٛاہ؟ یکدم فرق۔ ییٚتہِ اوس نہٕ ییٚمہِ بَڑِ پھَلہِ سۭتۍ تہِ گژھان فرق۔ یہِ چھِ حالت۔ ژےٚ نِش کیٛاہ چھُ واتان؟ اس لیے میانیو جوانو، میانیو عزیزو، میانیو بایو، قرآن کٔرِو، پننہِ گرِ کھیٚیِو چیٚیِو، شامس پننٮ۪ن بٲژن منٛز پننِس مٲلِس تہٕ ماجہِ برونٛٹھ کنہِ کھےٚ۔ مہ تھاو یہِ یار برادری یۄس لفنگی آسہِ، یۄس بے حیٲیی ہٕنٛز برادری آسہِ، یۄس بے راہ روی ہٕنٛز برادری آسہِ۔ فرمو رسول کائنات صلی اللہ علیہ وسلم، زندگی گُزٲرِو ژورو طریٖقو۔ کٔژو؟ ٹاٹھہِ نبی کیٛاہ فرمووُکھ؟ یا گُزٲرِو عٲلِم بٔنِتھ۔ کیٛاہ گُزٲرِو؟ عٲلِم۔ نتہٕ گُزٲرِو طالبِ علم بٔنِتھ۔ اگر نہٕ عٲلِم ہٮ۪کَکھ بٔنِتھ، تیٚلہِ کیٛاہ بَن؟ طالبِ علم۔ نتہٕ گُزار عٲلمن سۭتۍ محبت کرُن۔ یعنی عٲلمن سۭتۍ وۄتھُن، بِہُن، نیکوکارن سۭتۍ، امہِ آیہِ گُزار۔ اگر نہٕ یِمن سۭتۍ وۄتھُن بِہُن تہِ تھاوَکھ کینٛہہ، تیٚلہِ گُزار عٲلمن سۭتۍ محبت کرنس۔ یعنی یِمن سۭتۍ تھاو کیٛاہ؟ محبت۔ عٲلمن ہُنٛد محبت تھاو دِلن اندر، نیکوکارن ہُنٛد محبت تھاو دِلن اندر، نیک پرہیزگارن ہُنٛد محبت تھاو دِلن اندر۔ یِمو ژورو طریٖقو گُزٲرۍ زِ زندگی، پوٗنٛژِم رٔٹۍ زِ نہٕ، پوٗنٛژمہِ نِش مٔنٛگۍ زِ نجات کٔمِس؟ ذاتِ پاکہِ حضرتِ۔